السلام علیکم کیا سا ہے دوستو ٹھیک چھو اصل پڑی چھو دوستو آج چھ بیاکھ اک لیٹسٹ نیوز سری نگر سٹی مزن بیئی یم سمارٹ بس چھ الیکٹرک بس دپان زہد بس ہسا واژ تیس چھ بیک گراؤنڈس مز وچھان ونان ونن ول چھ ونان زہد بس ہسا چھ آمژ یہ اس عام پبلک خاطر اصل تو گڈ کرو اس پتہ یم کتھ کتھ روٹس پکان چھ ٹھیک ولی وچھو اتن گڈنت آفابزی یم ہسا چھ زہد گاڑی واچم یتھے مگر یمن سی کتھ کر ات ننیو یم چھ فلحال خاطر پندہ گاڑی واچم ٹوٹل چھ یم ہت گاڑی انی تو یم چھ بہ میٹری بہ میٹر لینگتھ کنت ام پتہ یم باقی 85 آسن تم آسن برابر 15 میٹری یمن ہز ایڈوانٹیج روزی یم روزن صبحی چھ سات پٹھ بہن تام پکن یم تو بیئی بیاکھ اکھ امپارٹنٹ چیز چھ یم پکن آل اوور کشمیر چھا ٹھیک سہ چھ واریاہ اصل عام پبلک خاطر تہ مگر اتی چھ بیاکھ اکھ طبقہ عام پبلکس مز یوان پرائیویٹ ٹرانسپورٹرز یم ٲسۍ تمن خاطر تہ چھ تھوڑا یہ سختی تہ مگر تہند تہ چھ اللہ تعالیٰ خدا صٲب چھ تمن ہند تہ تم تہ گژھن نہٕ بند کیٚنٛہہ تہٕ کٔرِو فلحال یہِ سماٹ سِٹیٖز یِم سماٹ گاڑِ اینجاے پتہٕ بوزو وۄتھِ کتہِ تہِ بیٚیہِ کتہِ کۭتِس ٹایمس روزن یِم تہِ چھُو بوزان بیٚیہِ خۄدایس حوالہٕ